مےٚ وَنان میٖمہٕ اَتھ گٔے نیٚٹَس شےٚ رٮ۪تھ بنٛد بہٕ تُل فوٹوز دَہَس اِکوَٹَے یُتھُے نیٚٹ گژھِ ییٚلہِ پٮ۪ٹھَے تِم فیس بُکَس دٲرِتھ بہٕ ییٖژاہ ہِٹ چھَس شُکُر بہٕ نَے میٛانہِ خۄداے ییٚتہِ پٮ۪ٹھ یہِ اِنٹَرنٮ۪ٹ بنٛد گوٚو تَتہِ پٮ۪ٹھ کوٚر مےٚ یِمو أچھو آرام نَتہٕ ٲس یہِ سٲنۍ میٖمہٕ کھالان اَتھ فیس بُکَس یِمَے گَگر ہی فوٹو سارا کشمیٖر بیٹھا ہوا تھا ابھی ڈپریشن میں آ گیا میں خود سٹریس میڈیسن لیتا ہوں ہمارا فیوچر تھا کس کو بولتے اگر گورنمنٹ کو بولتے کہ ہمارا یہ فیوچر تھا کوئی نہیں مانتا ہم اب ان یہ بھی کہہ نہیں سکتے کہ ہمیں جاب ہی دے دو پہلے ہم پولیٹیکل کلچرل سوشل ان چیزوں پہ ویڈیو بنایا کرتے تھے تو سپورٹ بھی تھا لیکن اب کافی کانشیس رہنا ہوگا کوئی پولیٹیکل چیز اب شاید ہم ٹچ کریں گے بھی نہیں اب شاید